محمد۔ لا حول ولا قوة إلا بالله العلي العظيم. حسبنا الله ونعم الوكيل، نعم المولى ونعم النصير. أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، بارئ الخلائق أجمعين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا ونبينا وحبيب قلوبنا وطبيب نفوسنا، العبد المؤيد والرسول المسدد، المصطفى المحمود الأمجد، الذي سمي في السماء بأحمد، وفي الأرضين بأبي القاسم وأبي فاطمة الزهراء محمد. صل على محمد وعلى آله الطيبين الطاهرين المعصومين المنتجبين المنتخبين، ولا سيما بقية الله في الأرضين، روحي وأرواح العالمين لتراب مقدمه الفداء، واللعنة الدائمة القائمة الباقية على أعدائهم وغاصبي حقوقهم ومنكري فضائلهم من الآن إلى قيام يوم الدين. أما بعد، فقد قال الله الحكيم في محكم كتابه المجيد، وهو أصدق الصادقين وقوله الحق. بسم الله الرحمن الرحيم. إنا أعطيناك الكوثر. صدق الله العلي العظيم وصدق رسوله الكريم محمد. اللهم صل على محمد. السلام عليكم جميعا ورحمة الله وبركاته. بہرحال، مجلس چھِ مجلس ترحیم برائے ایصال ثواب مرحومہ، چونکہ یہِ ٲس اکھ کنیزِ جناب زہرا سلام اللہ علیہا، تٔمۍ سُنٛدٕے شفاعت ٲسِن أمِس نصیب، تٔمۍ سٕنٛدِ وساطت سۭتۍ گٔژھنَس برزخ مراحل آسان، اَسہِ تہِ ٲسِن شفاعت جناب زہرا سلام اللہ علیہا نصیب۔ مختصر کینٛہہ کلمات، چونکہ وقتُک تہِ چھُنہٕ تیوٗتاہ وٕنکیٚس یہِ کینٛہہ، تہٕ مےٚ تہِ چھَنہٕ تھوڑا وٕنہِ کسالت۔ بہرحال، ذکر جناب زہرا سلام اللہ علیہا ییٚتنَس کرو کوٗشِش کینٛہہ نُکات واتناونٕچ تہٕ تَمیُک ثواب کرو ایصال أمِس مرحوٗمس انشاءاللہ۔ زانان چھُو خداوند متعالن ییٚمہِ ساتہٕ رسول خدا صلی اللہ علیہ وآلہ وسلم ہِش شخصیت، سوٗزِو صلوات بر محمد۔ اللهم صل على محمد وآل محمد وعجل۔ تِژھ ہِش عظیٖم شخصیت ییٚمِس پانہٕ خداوند متعال ونہِ، "لولاک لما خلقت الافلاک"۔ یا حبیب، اگر نے ژٕ أسۍ خلق کرہوتھ، تیٚلہِ آسہِ نہٕ اَسہِ کائناتس منٛز کٕہٕنۍ چیٖز خلق کوٚرمُت۔ مگر ییٚمہِ ساتہٕ تِژھ ہِش عظیٖم شخصیتہِ ہدیُک ذِکر کرنہٕ چھُ یِوان، عطاوُک ذِکر کرنہٕ چھُ یِوان، بیٚیہِ تیُتھ عطا کہِ خداوند متعال تہِ چھُ فخرن سُہ اظہار کران۔ یہِ چھُ خداوند متعال پنٕنۍ سٲرٕے خدٲیی مدِ نظر تھٲوِتھ اظہار کران، "انا اعطیناک"۔ انا گوٚو بتحقیق، بشدت، بے شک، اَسہِ کوٚرُے ژےٚ عطا کوثر۔ سُہ کوثر ییٚمیُک مصداق، مےٚ چھُنہٕ تفصیٖلس منٛز گژھُن کینٛہہ، ییٚمیُک مصداقٕے چھُ سٲری مفسر، سٲری یِم تہِ أسۍ اقوالِ معصومیٖن صلوات اللہ علیہم اجمعین جمع کرو، ہر کُنہِ جایہِ چھُ نیران نتیٖجہٕ، یُس زن یہِ کوثر مُراد چھُ، یہِ ہسا چھِ جناب فاطمۃ الزہرا سلام اللہ علیہا۔ صلی علی محمد و آل محمد۔ چونکہ عربیَس یُس پہن چھُ زبانہِ، عربیَس یُس وسعت چھِ زبانہِ، اگرے امہِ کھۄتہٕ لۄکٕٹۍ وٲڈ تہِ یِم اسہِ کوثرس رِلیٹڈ چھِ، کوثرس مُطابق چھِ، اسہِ چھُنہٕ تِمن تہِ متبادل باقین زبانن منٛز میلان کِہیٖنۍ۔ پتہٕ ییٚمہِ ساتہٕ أسۍ کوثرُک ذِکِر کرو، کوثر چھُ واریاہ وسیع معنی، خیر کثیر، فضل کثیر، نعمت کثیر، یعنی یتھ نہٕ کُنہِ اعتبارٕ کثرتس حد آسہِ، سُے خیر کثیر چھِ جناب فاطمۃ الزہرا سلام اللہ۔ اللہم صلی علی محمد و آل محمد۔ تُہۍ کٔرِو انداز عزیزانِ گرامی، یہِ چھُ تٔمِس پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس یہِ خیر عطا کرُن، ییٚمہِ سٕنٛدِس شانس منٛز بڑٮ۪ن بڑٮ۪ن اصحابن، یہِ چھُنہٕ آیندٕ اُمت خٲطرٕ کینٛہہ یِوان وننہٕ، یہِ چھُ تِمن اصحابن یِم حضوٗرِ رسول صلی اللہ علیہ وآلہ وسلم موجود چھِ آسان، تِمن یِوان وننہٕ، لا تقدموا بین یدی اللہ و رسولہ۔ اکھ چھُ یِوان یہِ وننہٕ، برونٛہہ ٲسۍزیو نہٕ پکان کینٛہہ، نہ، امہِ پتہٕ چھُ یِوان وننہٕ، لا ترفعوا اصواتکم فوق صوت النبی ولا تجہروا له بالقول کجہر بعضکم لبعض۔ یہِ نا تُہۍ پیغمبر اکرم صلی اللہ علیہ وآلہ، یِم کم آسان؟ یِم آسان صحابہٕ۔ یِم پیغمبر سٕنٛدِس معیتس منٛز آسان، حضوٗرس منٛز آسان، تِم آسان صحابی۔ صحابین چھُ یِوان وننہٕ، آ، بدر تہِ، اُحد تہِ، مقام تہِ، منزلت تہِ، مگر یہِ سورُے آسنہٕ پتہٕ، حج تہِ، زکوٰۃ تہِ، جہاد تہِ، سورُے آسنہٕ پتہٕ، یہِ نہ زانٛہہ تِژھ غلطی کٔرِو، یا چھُو رسول صلی اللہ علیہ وآلہ وسلم، یہِ نہ زانٛہہ أمۍ سٕنٛدِ آوازِ کھۄتہٕ آواز ہیوٚر۔ تُہۍ وٕچھِو شرط کیٛاہ چھُ، تُہۍ وٕچھِو رعایت آداب پیغمبری صلی اللہ علیہ وآلہ وسلم کیٛاہ چھُ۔ ییٚتنَس وننہٕ یی آوازِ کھۄتہٕ آواز، اکھ گوٚو بڑِ مہٕ کٔرِو أمِس برونٛہہ کنہِ کتھ، یہِ تہِ ہیٚکہِ جملہٕ ٲسِتھ، مگر خۄداے سُنٛد یہِ ونُن کہِ، یہِ فرماوُن کہِ، یعنی أمۍ سٕنٛدِ صوتہِ کھۄتہٕ آواز کھسیو تھوٚد، یہِ چھُ معیارٕے بدلاوان۔ یہِ چھُ، یُس زن طرزِ بیان چھُ، یہِ چھُ بدلاوان۔ اکھ گوٚو، یِنہٕ ژٕ بڑِ کتھ کرکھ، بڑِ کتھ چھُ، یہِ چھُ سیوٚد باسان، نہ، یہِ چھُ آدابن خلاف۔ بڑِ کتھ کرٕنۍ معیت رسول خدا صلی اللہ علیہ وآلہ وسلمس منٛز۔ مگر بیٛاکھ گوٚو، یِنہٕ امہِ آوازِ کھۄتہٕ آواز ہیوٚر کھسہِ۔ تۄہہِ چھِ پاے، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، تِم ٲسۍ رؤوف کریم کلامس منٛز۔ تِہنٛز آواز ٲس آلریڈی کۭژاہ آسان، سۄ ٲس حدِ شفقتس منٛز آسان۔ مگر تمہِ پتہٕ آو وننہٕ، یِنہٕ امہِ کھۄتہٕ آواز ہیوٚر کھسیو۔ بیٚیہِ، تجہروا بالقول کجہر بعضکم لبعض۔ یِتھ کٔنۍ تُہۍ پانہٕ ؤنۍ چھِو آسان، اتھ منٛز چھنہٕ کٕہٕنۍ پرابلم، تُہۍ چھِو پانہٕ ؤنۍ کران، اسان تہِ، گِنٛدان تہِ، یِتھ کٔنۍ خۄش کرِ کتھ تِتھ کٔنۍ کرٕنۍ۔ خۄداوند مُتعال چھُنہٕ ونان، یہِ نہ تُہۍ بے ادبی سان کٔرِو، نہ، یِتھ کٔنۍ تُہۍ پانہٕ ؤنۍ کتھ چھِو کران، پانہٕ ؤنۍ کِتھ کٔنۍ چھُ کران کتھ انسان؟ یَلہٕ، کانٛہہ لحاظ نہٕ کران، پنُن سمجھان، خۄدا صٲب دپان، نہ، یہِ تہِ چھُنہٕ اجازت پیغمبرس برونٛہہ کنہِ۔ ژٕ وٕچھ، دۄنوَے شرط چھِ تِم، اگر وٕچھو، ظٲہری اعتبار گوٚژھ نہٕ آسُن اشکالا۔ یہِ چھُ مقام پیغمبر اکرم صلی اللہ علیہ وسلم۔ نہ ہیٚککھ آواز تھوٚد تُلِتھ، نہ ہیٚککھ عامیانہ کتھ کٔرِتھ پیغمبر اکرم صلی اللہ علیہ وسلم۔ پتہٕ کیٛاہ گژھِ؟ مےٚ چھُ امہِ برونٛٹھ تہِ عرض کوٚرمُت۔ تھوڑا چھِ آیات ییٚمہِ ساتہٕ بوزان آسو، یہِ چھِ زندگی منٛز خۄداے سُنٛد کلام۔ یہِ چھُ میانہِ زندگی منٛز وٕنکیٚس، آز چھُ 13 فروری 2026 منٛز، مےٚ بوٗز یہِ آیت شریفہ، بیٚیہِ بوزٕ امہِ برونٛٹھ، بیٚیہِ نہ، بہٕ کرٕ ہا تھوڑا دِقت کُنہِ ساتہٕ۔ یِم زٕ شرط اگر وننہٕ آیہِ پیغمبرس متعلق، یِم چھِ نارمل شرط گژھان یِم آسٕنۍ، مگر یِم کیٛازِ چھِ ییٖتیٛاہ سخت آمٕتۍ بناونہٕ؟ وۄنۍ اگر ییٖتیٛاہ سخت آیہِ بناونہٕ، وۄنۍ اگر پھٕٹرایہِ کانٛہہ، تٔمِس سۭتۍ کیٛاہ یی رفتار کرنہٕ؟ تٔمِس یِیا وننہٕ کہِ مثلاً، ژےٚ کھٔتی ییٖتیٛاہ گۄناہ، ژےٚ گوٚو یِتھ کٔنۍ، ژےٚ گوٚو فلٲنۍ چیٖز؟ نہ، خۄداوند مُتعال پانے ونان، ان تحبط اعمالکم وانتم لا تشعرون۔ حج کۭتیٛاہ چھِتھ کٔرمٕتۍ؟ حج چھِتھا ییٖتیٛاہ کٔرمٕتۍ؟ جہادس منٛز اوسکھا؟ ییٖتیٛاہ چھِتھا یتیٖم پٲلمٕتۍ؟ یوٗتاہ چھُتھا انفاق کوٚرمُت؟ یوٗتاہ چھُتھا خۄداے سٕنٛدِ وتہِ منٛز پنُن پان وقف کوٚرمُت؟ ان تحبط اعمالکم، حج آسنَے تِم تہِ لگاوو بٕتھِس۔ انفاق آسی سُہ تہِ لگاوے بٕتھِس، خیر آسی سُہ تہِ لگاوے بٕتھِس، سورُے یی ژےٚ واپس لگاونہٕ۔ ان تحبط اعمالہم، چون نامۂ اعمال یی صاف کرنہٕ، اگر نے ژےٚ یِمن آدابن ہٕنٛز رعایت کٔرٕتھ۔ سوٗزِو صلوات بر محمد و آل محمد۔ اللهم صل على محمد وآل محمد۔ یہِ چھُ مقام و منزلت جناب رسول خدا صلی اللہ علیہ وآلہ وسلم۔ نہ چھِ ظٲہری بے ادبی یہِ باسان، نہ چھِ ظٲہری یہِ باسان کہِ یُس زن رؤوف و رحیم و کریم اوس، ییٚمِس وننہٕ آو رحماء بینہم اشداء علی الکفار، یوٗتاہ رحما آسُن پانہٕ ؤنۍ، تَمہِ پتہٕ تہِ گژھِ نہٕ أمِس برونٛہہ کنہِ تِتھ کٔنۍ کتھ کرٕنۍ، یِتھ کٔنۍ تِم پانہٕ ؤنۍ کتھ چھِ کران۔ وۄنۍ چھِ ییٚمہِ ساتہٕ یِتھِس عظمت وٲلِس رسول صلی اللہ علیہ وآلہ وسلم خیر چھُ کرُن عطا، أمِس چھُنہٕ خیر معموٗلی خیر کینٛہہ، أمِس چھُ کثرت وول خیر کرُن عطا۔ سُہ کثرت وول خیر ییٚمِس متعلق تُہۍ وٕچھان چھِو پانہٕ جناب امام زمان عجل اللہ تعالیٰ فرجہ الشریف ارشاد فرماوان، سوٗزِو صلوات۔ محمد وعجل۔ ارشاد فرماوان، ان فی ابنة رسول اللہ صلی اللہ علیہ وآلہ وسلم لی اسوة حسنة۔ مےٚ خٲطرٕ تہِ، تُہۍ وٕچھِو خیر کثیر کیٛاہ چھُ۔ مےٚ چھُنہٕ وقت کِہیٖنۍ، بہٕ ہٮ۪کہٕ تفصیٖلس منٛز گٔژھِتھ۔ خیر کثیر چھُ ییٚمِس یوٗتاہ رسول صلی اللہ علیہ وآلہ وسلم احترام کرِ، ییٚمِس خیر کثیر یُتھ آسہِ، ییٚمِس خیر کثیر یہِ آسہِ وجوٗدِ نازنیٖن، گۄڈٕنیُک خیر گژھِ شروٗع کتنس؟ جناب امام حسن تہٕ امام حسین علیہ السلام، جناب ام کلثوم، جناب زینب کبریٰ سلام اللہ علیہا۔ سوٗزِو صلوات بر محمد، صلی علی محمد و آل محمد۔ یہِ خیر کثیر کیٛاہ خیر کثیر چھُ؟ اگر تۄہہِ وٕنکیٚس تہِ دُنیاہَس منٛز وٕچھُن چھُو، دُنیاہَس منٛز نموٗنہٕ وٕچھُن چھُ، یہِ چھُ یِہوٚے فرزندِ جناب زہرا سلام اللہ علیہا، یُس چاہے امام خمینی رضوان اللہ تعالیٰ علیہ، ییٚمۍ پوٗرٕ طاغوٗتس مُقابلہٕ منٛز اکھ شخصیت بٔنِتھ، یُس استعمارس مُقابلہٕ اکھ شخص بٔنِتھ، یُس استکبارس، طاغوٗتس، یِمن سارنٕے مُقابلس منٛز پوٗرٕ کائناتس منٛز وٕنکیٚس أسۍ وٕچھان چھِ، اکھ مُلک چھُ لڑان، مگر قیادت کٔمۍ سٕنٛز چھِ؟ قیادت چھِ آسان امام خمینی رضوان اللہ تعالیٰ۔ امہِ پتہٕ چھُ اتھ ادامہٕ دیُن، بیٚیہِ چھُ فرزندِ زہرا جناب زہرا سلام اللہ علیہ سُنٛد یِہوٚے فرزند حضرت سید علی خامنائی حفظہ اللہ و دامت برکاتہ۔ بیٚیہِ چھُ یِہوٚے شخصیت۔ خٲطرٕ بیٚیہِ یِم ظُلمَس خلاف لڑان چھِ، تِہنٛزِ کامیٲبی تہٕ کامرٲنی خٲطرٕ، ایران چہِ کامیٲبی تہٕ کامرٲنی خٲطرٕ، بیٚیہِ رہبر معظم سٕنٛزِ سلامتی خٲطرٕ، آیت اللہ سیستانی و آیت اللہ سید علی خامنائی، دیگر مراجع کرام، علماء دین، مجتہدین، سارنٕے ہٕنٛدِ حفاظت خٲطرٕ، سلامتی خٲطرٕ ہدیہ حضرت ابوالفضل عباس علیہ الصلوۃ والسلام۔ اللهم صل على محمد وآل محمد وعجل فرجهم۔ بیٚیہِ چھُ اَسہِ تران فِکرِ یہِ خیر کثیر کیٛاہ چھُ؟ کیٛاہ خیر کثیر چھا امام خمینی رضوان اللہ تعالیٰ علیہ پانسٕے یوت خٲطرٕ؟ تُہۍ کٔرِو انداز، اکھ شخص گوٚو خیر کثیر، أمِس ہسا چھِ خۄدایَن کوٚرمُت کثرتُک خیر عطا۔ سٲری اولاد یِم چھِس، تِم چھِ خۄداے سٕنٛدۍ نیک بندٕ، گوٚو پانس خٲطرٕ خیر۔ امام خمینی رضوان اللہ تعالیٰ علیہ ییٚمہِ ساتہٕ آیہِ، پوٗرٕ عالمِ بشریتس گٔے اُمید پٲدٕ۔ کٔمِس خٲطرٕ چھُ خیر؟ سارنٕے انسانن خٲطرٕ بنیو خیر۔ وٕنکیٚس تہِ اگر تُہۍ وٕچھان چھِو، رہبر معظم ییٚمہِ ساتہٕ وٕنکیٚس لڑان چھُ، یہِ چھُنہٕ خیر پانسٕے یوت خٲطرٕ کینٛہہ۔ یہِ چھُ خیر وٕنکیٚس تِمن تران فِکرِ، یِم سمجھان چھِ انٹرنیشنل لیولہِ پٮ۪ٹھ کُس ظُلُم چھُ طاغوٗت کران، کِتھ کٔنۍ چھُ یِمو دُنیا تھوٚومُت پننہِ مۄچھِ منٛز بنٛد۔ چاہے سُہ مُسلمان تہِ چھُیی نہٕ، چاہے تٔمِس اسلامس سۭتۍ وابستگی چھیی نہٕ، چاہے سُہ دیٖنٕے کانٛہہ چھُنہٕ تھاوان، یعنی دیٖنٕے چھُنہٕ تھاوان، مگر تٔمِس تہِ چھُ تران فِکرِ، اگر ظٲلمس خلاف وٕنکیٚس کانٛہہ لڑان چھُ، سُہ چھُ یِہوٚے فرزندِ زہرا سُنٛد فرزند جناب امام خامنائی حفظہ اللہ۔ سوٗزِو صلوات۔ اللهم صل على محمد وآل محمد وعجل۔ توے چھُس بہٕ عرض کران، یُس یہِ خیر کثیر چھُ، یہِ سمجھُن چھُ اَسہِ برونٛہہ کنہِ واضح سورُے۔ پتہٕ یِہوٚے خیر کثیر ییٚمہِ ساتہٕ پننِس ٲخری نتیٖجس واتہِ، ییٚمہِ ساتہٕ پانہٕ ونہِ امام زمان عجل اللہ تعالیٰ فرجہ شریف، یُس وارث آسہِ سارنٕے انبیاءن ہُنٛد وارث، سارنٕے اوصیاءن ہُنٛد وارث، سارنٕے مُصلحن ہُنٛد وارث، سارنٕے شہیدن ہُنٛد وارث، سارنٕے تِمو یِم قربٲنی تہٕ ایثار کوٚر، تِمن سارنٕے ہُنٛد وارث بٔنِتھ، ییٚمہِ ساتہٕ تٔمِس پگاہ کامیٲبی آسہِ انسٲنیتس، بشریتس، خۄداے سٕنٛدِس نظامس ییٚمِس کامیٲبی آسہِ عطا کرٕنۍ، سُہ تہِ آسہِ فرزند جناب زہرا سلام اللہ۔ اللهم صل على محمد وآل محمد۔ یہِ چھُ سورُے کثرت، خیرُک کثرت چھِ۔ اَمہِ پتہٕ ییٚمہِ ساتہٕ پننہِ زندگی مبارکس نظر تراوان چھِ، سیرتس نظر تراوان چھِ، کُنہِ تہِ پہلوس اگر نظر ترٲیِو، عبادتس، خلوصس، اخلاصس، مقاومت برائے امامت، دفاع امامت، ہدایت، سخاوت، مےٚ چھُنہٕ وقت کِہیٖنۍ، بہٕ ہٮ۪کہٕ نہٕ یِمن پہلوَن ہُنٛد مُذکر گٔژھِتھ کِہیٖنۍ۔ تُہۍ ترٛٲیِو نظر عبادت کِس پہلوَس، ییٚمہِ ساتہٕ نظر ترٛاوان چھِو، امام حسن مجتبیٰ علیہ الصلوۃ والسلام ارشاد فرماوان، دَپان، بہٕ ہسا اوسُس وٕچھان راتس محرابس منٛز پنٕنۍ مادرِ گرامی سلام اللہ علیہا، یہِ ہسا ٲس راتس آسان عبادت کران۔ پتہٕ ٲس مُسلمانن خٲطرٕ گۄڈٕ دُعا کران۔ پتہٕ ٲس مدیٖنہٕ کٮ۪ن لُکن خٲطرٕ گۄڈٕ دُعا کران۔ نمازِ تہجدس منٛز ٲس یِمن خٲطرٕ دُعا کران۔ عزیزانِ گرامی، یِم چھِ سٲری اَسہِ خٲطرٕ درس۔ یہِ چھِ سیرت اَسہِ خٲطرٕ۔ یہِ چھِ اَسہِ خٲطرٕ سُہ فرمان یُس زن امام زمان عجل اللہ تعالیٰ فرجہ الشریف ارشاد فرمان، "إن في ابنة رسول الله لي أسوة حسنة"۔ یہِ چھُ اسوہ حسنہ۔ کیازِ ییٚمہِ ساتہٕ امام حسن مجتبیٰ علیہ الصلوۃ والسلام اَسہِ خٲطرٕ یہِ گوش زن کران، اَسہِ خٲطرٕ یہِ فکرِ تارنہٕ خٲطرٕ ونان، مےٚ ہسا کوٚر سوال، اے مادرِ گرامی، تۄہہِ کوٚروٕ سارنٕے گۄڈٕ دُعا، اَمہِ پتہٕ کوٚروٕ پننٮ۪ن اہلن۔ مےٚ چھُ فرمومُت رسول خدا صلی اللہ علیہ وآلہ وسلم، "الجار ثم الدار"، گۄڈٕ گژھِ سارنٕے مُسلمانن، ہمساین، سارنٕے خٲطرٕ دُعا کرُن، تَمہِ پتہٕ گژھِ پانس خٲطرٕ دُعا۔ چھُ پَے یہِ کوٗتاہ بوٚڑ فلسفہٕ چھُ، مےٚ چھُنہٕ وقت کِہیٖنۍ۔ یہِ گۄڈٕ بیٚیِس دُعا کرُن، یہِ چھُ اِنسانس توحیٖد کِس سمندرس منٛز غرق کران۔ یہِ چھُ درسِ اخلاقس منٛز یہِ اکھ جملہٕ واریاہ وسیع۔ ییٚمِس خۄدایس سۭتۍ پنُن ارتباط بٔڑراوُن آسہِ، ییٚمِس پنٕنۍ سیر و سلوٗکٕکۍ مراحل طے آسن کرٕنۍ، تٔمِس خٲطرٕ چھُ یہِ اکھ جملہٕ، الجار ثم الدار۔ یہِ چھُ تٔمِس خٲطرٕ اکھ تیٖژاہ بٔڑ وَتھ کھُلاوان، مگر أمِس گژھِ شعوٗر پانس آسُن۔ کیازِ؟ کیازِ ییٚمہِ ساتہٕ یہِ دُعا کران چھُ، خۄداوند مُتعالس منٛگان چھُ، خۄدایس برونٛہہ کنہِ پنٕنۍ دست تھوٚد تُلان چھُ، اَتھٕ تھوٚد تُلان چھُ، اَمہِ پتہٕ چھُ وَنان، "خۄدایا، مےٚ چھے فلٲنۍ کٲم، یہِ گٔژھٕم حل۔ خۄدایا، مےٚ چھُ فلٲنۍ مُشکِل، یہِ گوٚژھُم حل۔ خۄدایا، مےٚ چھُ فلٲنۍ حاجت، یہِ گوٚژھُم روا گژھُن۔" أمۍ سُنٛد خۄداے چھُ یُتُے کہِ سُہ چھُ أمۍ سُنٛدُے یوت ہٮ۪کان حل۔ مگر ییٚمہِ ساتہٕ یہِ وَنان چھُ توحیٖدُک پہلو جناب زہرا سلام اللہ علیہا، یہِ چھُ وَنان، میون خۄداے چھُ واریاہ لامحدوٗد۔ میون خۄداے چھُنہٕ صرف میٲنی یٲتۍ حاجات کرِ روا تہٕ بس، پتہٕ ہیٚکہِ نہٕ کِہیٖنۍ کٔرِتھ۔ گۄڈٕنیتھ کر 40 مومنن خٲطرٕ دعایہِ استغفار۔ پنُن یہِ خۄداے سُنٛد توحیٖد کِس پہلوس منٛز ییٚمہِ ساتہٕ اژکھ، ژٕ دپ، گۄڈٕ کرناو بہٕ باقین مغفرت۔ تیٖژاہ چھُ وسیع خۄداے سُنٛد دربار۔ گۄڈٕ کرناو باقین خٲطرٕ مغفرت، ادٕ منٛگہٕ پانس خٲطرٕ۔ خۄداے سُنٛد محدوٗدیت پننِس دُعاہس منٛز انٕنۍ، یہِ چھے ژےٚ جناب زہرا سلام اللہ علیہا توحیٖدُک درس دِوان۔ چون خۄداے چھُنہٕ محدوٗد، ژےٚ چھُنہٕ فِکرِ سۭتۍ محدوٗد کوٚرمُت۔ چون خۄداے چھُنہٕ حد تھاوان کِہیٖنۍ۔ چون خۄداے چھُ چانہِ فِکرِ منٛز حد گژھان۔ ژٕ کر پنٕنۍ فِکر وسیع۔ 40 نہٕ، 40,000 لُکن خٲطرٕ منٛگ خۄدایس گۄڈٕ، پتہٕ دَپُس، "خۄدایا، مےٚ تہِ کر عطا۔" تتھ نہ پیٚیہِ نہٕ ژےٚ کٕہٕنۍ۔ ژٕ دَپکھ، "40,000 دیُتُتھ نہٕ، مےٚ کیٛاہ دِیہِ وۄنۍ؟" فاتحہ چھُکھ پران، ییٚمہِ ساتہٕ فاتحہ، اجتمٲعی فاتحہ چھِ پران، نہ حظ، پر حظ وۄنۍ الگ ہُمِس فاتحہ، پر حظ وۄنۍ ییٚمِس الگ فاتحہ۔ ژےٚ کیٛاہ چھُے باسان، اگر اِکوَٹے فاتحہ پرو، خۄداے دِیِن یِمن برابر؟ خۄداے دِیِن یِمن برابر؟ نہ، ژٕ تھاو وُسعت۔ یہِ اَکہِ فاتحہ سۭتۍ یِمن واتہِ، تی واتہِ الگ الگ فاتحہ سۭتۍ۔ خۄداے سُنٛد رحمت چھُ وسیع۔ خۄداے سُنٛد عطا کرُن چھُ واریاہ وسیع۔ توے کر ژٕ گۄڈٕنیتھ 40 مومنن۔ نمازِ تہجد چھُ ژےٚ اتھ کمالس یژھان واتناوُن، مقامِ محموٗدس یژھان واتناوُن۔ سُہ چھُ یژھان ژٕ گوٚژھکھ پنٕنۍ یہِ فکر، یۄس ژےٚ خۄدایس مُتعلق، خۄداے پنُن چھُ تَن محدوٗد کوٚرمُت، توحیٖدُک درس چھُ کم کوٚرمُت پننِس وجوٗدس منٛز۔ توحیٖدُک درس کر وسیع۔ دپ، میون خۄداے چھُنہٕ محدوٗد کینٛہہ۔ میون خۄداے ہیٚکہِ سارنٕے اِنسانن رویہِ زٔمیٖن کٮ۪ن مغفرت کٔرِتھ۔ تَمہِ پتہٕ آسہِ توتہِ مےٚ خٲطرٕ دامن واریاہ۔ نہ یُتُے یوت عزیزانِ گرامی، تَمہِ علاوٕ باقی دروس، مےٚ چھُنہٕ وقت کِہیٖنۍ۔ تَمہِ علاوٕ چٲنِس دِلس یُس کیٖنہٕ سۭتۍ برنہٕ چھُ آسان آمُت، یُس سون دِل یُس زن حسدٕ سۭتۍ برنہٕ چھُ آمُت آسان، یُس زن سون دِل تنگ چھُ آسان گوٚمُت ییٚمہِ دُنیٲوی محبت سۭتۍ، ییٚتٮ۪تھ نہٕ کٲنٛسہِ ہُنٛد خوشی چھُ یِوان، تَتٮ۪تھ چھُ ژےٚ جناب زہرا سلام اللہ علیہ وَنان، یہِ دِل کرتا بوٚڑ، یہِ کیٖنہٕ کرتا دوٗر، کیٛازِ 40 مومنن کرتا دِلس منٛز جاے، 40 ہمساین کرتا أتنَس دِلس منٛز جاے، دپ ییٚمِس تہِ خیر، ییٚمِس تہِ خیر، ییٚمِس تہِ خیر، ییٚمِس تہِ مغفرت، ییٚمِس تہِ حاجات روا۔ ییٚمہِ ساتہٕ ژےٚ 40 خٲطرٕ دِلس منٛز وسعت گژھی، ادٕ وَن خدایس مےٚ خٲطرٕ تہِ کر۔ صلوات بر محمد۔ اللهم صل على محمد وآل محمد۔ کیٛازِ یہِ چھُ درس یۄس جناب زہرا سلام اللہ علیہا، کیٛازِ یہِ ہسا صرف امہِ خٲطرٕ کہِ ہاوُن چھُ نہ، یہِ ٲس اخلاصٕچ اعلیٰ تریٖن مثال۔ تُہۍ کٔرِو انداز عزیزانِ گرامی، کیٛازِ مےٚ چھُنہٕ وقت کِہیٖنۍ، مےٚ گوٚو وقت تمام، مےٚ اوس اوٚڑ گٲنٛٹہٕ تھوٚومُت، سُہ گوٚو۔ تُہۍ کٔرِو انداز، ییٚمہِ ساتہٕ آیہِ، دروازس پٮ۪ٹھ آیہِ، تۄہہِ چھُو واقعہ بوٗزمُت، روزدر ٲسۍ ترٛٮ۪ن دۄہن، حسنین علیہم الصلوۃ والسلام ہٕنٛدِ شفاقت اوس روزٕ آمُت تھاونہٕ۔ ترٛٮ۪ن دۄہن ییٚمہِ ساتہٕ مسلسل آو یِمن حاجت مندن ہُنٛد دروازس پٮ۪ٹھ، ییٚمہِ ساتہٕ یِم برونٛہہ کنہِ آیہِ، خداوند متعال ونان، "وَيُطْعِمُونَ الطَّعَامَ عَلَىٰ حُبِّهِ مِسْكِينًا وَيَتِيمًا وَأَسِيرًا۔" خداوند متعال گوٲہی دِوان، دپان، یِم حظ چھِ خداے سٕنٛدِس محبتس منٛز دِوان۔ خداے سٕنٛدِس محبتس منٛز۔ تُہۍ کٔرِو انداز، مےٚ چھُنہٕ وقت کِہیٖنۍ، بہٕ کرٕ ہا وسیع اتھ وضاحت، مگر تُہۍ کٔرِو پانے وۄنۍ انداز۔ اگر أسۍ وٕچھو، کیٛاہ چھُ اتنس یِوان دِنہٕ؟ اگر تُہۍ گرس ترٛٲیِو نظر، اتنس ییٚمہِ ساتہٕ تاریٖخ پران چھِ، ییٚمہِ ساتہٕ أسۍ سیٖرت وٕچھان چھِ، کٔژ تام ژۄچہِ چھِ گرس منٛز یِم افطار کرُن چھِ۔ گۄڈٕنِکۍ دۄہ، دوٚیمہِ دۄہ، ترٛیٚیمہِ دۄہ۔ یِم ژۄچہِ اگر أسۍ قۭمت حساب وٕچھو، قۭمت حساب چھُنہٕ یِمن زیادٕ قۭمت۔ تتھ نسبت اگر وٕچھو، خبر کوٗتاہ چھُ خرٕچ گژھان، وازوان تہِ، باقی تہِ چھُکھ تَمہِ کھۄتہٕ زیادٕ خرٕچ کران۔ مگر سُہ خلوٗص یتھ کُن خداے اشارٕ کران چھُ، "وَيُطْعِمُونَ الطَّعَامَ عَلَىٰ حُبِّهِ"۔ اتھ حظ چھُ تیوٗتاہ عروٗجِ خلوٗص، تیوٗتاہ عروٗجِ خلوٗص۔ خداوند متعال ونان، دپان، "إِنَّمَا نُطْعِمُكُمْ لِوَجْهِ اللَّهِ لَا نُرِيدُ مِنْكُمْ جَزَاءً وَلَا شُكُورًا۔" یہِ حظ چھُ صرف تہٕ صرف، اتھ منٛز چھُنہٕ کُنہِ جایہِ اکھ ذرٕ تہِ۔ کیٛازِ خداوند متعالس متعلق چھُ آمُت، "إِنَّ النَّاقِدَ بَصِيرٌ بَصِيرٌ۔" اگر معموٗلی کُنہِ جایہِ اکھ ذرٕ تہِ آسہِ نا، اتھ منٛز خلوٗص آسہِ نہٕ کِہیٖنۍ، کُنہِ جایہِ آسہِ کانٛہہ فِکرِ منٛز آسہِ، وَلہ بہٕ چھُس یہِ کٲم کران، اتھ چھِ، اگر أکِس جایہِ آسہِ معموٗلی ذرٕ، "إِنَّ النَّاقِدَ بَصِيرٌ بَصِيرٌ"، خدایس خٲطرٕ ہیٚکہِ نہٕ سُہ مخفی روٗزِتھ۔ خداوند متعال ونان، از اول عمل تا آخر عمل، اتھ چھُنہٕ أکِس جایہِ تہِ کانٛہہ ذرٕ یُس اتھ خلوٗص نِش کم کرِ۔ توے چھُ خداوند متعال اتھ منٛز پتہٕ تِم فضائل بیان کران۔ خداوند متعال ونان، یِم چھِ صرف تہٕ صرف خدایس نِش اجر یژھان، یِم نہ چھِنہٕ ژےٚ نِش نہ شُکریہ یژھان، نہ چھِ ژےٚ نِش کانٛہہ اجر یژھان۔ سُے صلوات بر محمد۔ اللهم صل على محمد وآل محمد۔ توے جناب رسول خدا صلی اللہ علیہ وآلہ وسلم یہِ مقام و منزلت زانان۔ یہِ ٲس نہٕ صرف، یہِ چھِ مےٚ دۄختر، ٹھیٖک چھُ، سیٖرتس منٛز بنہِ یہِ تہِ اکھ پہلو کہِ دۄختر کٔرِو عزت احترام، یہِ تہِ بنہِ اکھ پہلو، مگر یُس یہِ مقام و منزلت جناب زہرا سُنٛد سمجھان اوس رسول خدا صلی اللہ علیہ وآلہ وسلم، توے ٲس ونان جناب ام المومنینس ونان، دپان ٲس، یا رسول اللہ صلی اللہ علیہ وآلہ، ییٚمہِ ساتہٕ تہِ جناب زہرا چھِ یِوان، ينهض عن مقامه، تُہۍ چھِو پننہِ جایہِ یِکہِ دفعہ بُلند گژھان، ويقبل رأسها ويديها، تَمہِ پتہٕ چھِو بوسہٕ دِوان پیشٲنی مُبارکس، دستانہِ مُبارکس، ويجلسها في محله، پتہٕ چھِو پننہِ جایہِ بیٚہوان ییٚتنس تُہۍ پانہٕ ٲسِو بِہِتھ۔ ويقول، امہِ پتہٕ چھُ آسان ونان جناب زہرا سلام اللہ علیہا، أمِس حظ چھُ یوٗتاہ محبت کران خداے، اگر کانٛہہ أمِس سۭتۍ محبت کرِ، خداوند متعال چھُ تٔمِس سۭتۍ محبت کران۔ یُس ییٚمِس غضبناک کرِ، تٔمِس چھُ غضبناک گژھان پانہٕ خداوندِ متعال۔ مگر یِہوٚے جناب زہرا سلام اللہ علیہا، تُہۍ کٔرِو انداز عزیزانِ گرامی، پنٕنۍ دِل واتنٲیِو، بہٕ کرٕ اشارٕ فقط، ذٲکِر صٲب کرن پتہٕ مصائب بیان۔ جناب زہرا سلام اللہ علیہا ییٚمہِ ساتہٕ بوٗز تِمن ملائکن ہُنٛد، یِم ملائک ٲسۍ آمٕتۍ ملاقات کرنہِ رسول خدا صلی اللہ علیہ وسلم، ام المؤمنین حضرت ام سلمہ سلام اللہ علیہا، سۄ ییٚمہِ ساتہٕ اژان چھِ، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، تۄہہِ چھُو جناب حسین علیہ الصلوۃ والسلام نالہٕ مَتہِ روٚٹمُت، زار زار چھُ ودان، کیٛاہ واقعہ بنیو؟ اے اُمہِ سلمہ، ژےٚ وٕچھِتھ نا وٕنی ٲسۍ ملائکہ آمٕتۍ، مےٚ ووٚنُے ژٕ یور ترٛٲیزٮ۪ن نہٕ کِہیٖنۍ۔ بارانٕکۍ ملائکہ ٲسۍ آمٕتۍ۔ مگر ییٚمہِ ساتہٕ جناب حسین علیہ الصلوۃ والسلام دٲخل گوٚو، أمۍ روٚٹُس بہٕ نالہٕ مٔتۍ۔ یِمو ملائکہ کوٚر سوال، دوٚپُکھ، "ژٕ کوٗتاہ محبت چھُکھ کران حسین علیہ الصلوۃ والسلامس سۭتۍ؟" مےٚ دوٚپمَکھ، "حسین منی وانا من الحسین۔ حسین چھُ میانہِ سۭتۍ، بہٕ چھُس حسین علیہ الصلوۃ والسلام سٕنٛدِ سۭتۍ۔" یِہوٚے حسین علیہ الصلوۃ والسلام چون آسہِ عصرِ عاشورہ میدانِ کربلا، ییٚمہِ ساتہٕ تریشہِ ہوٚتُے یی شہیٖد کرنہٕ جناب حسین علیہ الصلوۃ والسلام۔ دَپان جناب اُم سلمہ تہِ چھِ زار زار وَدان۔ بہرحال، یہِ چھُو تۄہہِ واقعہ بوٗزمُت۔ یِہوٚے خبر ییٚمہِ ساتہٕ جناب فاطمۃ الزہرا سلام اللہ علیہا چھِ بوزان، جناب زہرا تہِ چھِ زار زار وَدان۔ یہِ اَمہِ ساتٕچ خبر یۄس جناب زہرا سلام اللہ علیہا چھِ بوزان، یہِ اَمہِ ساتہٕ دِلس منٛز جگرِ مبارکس پارٕ پارٕ چھُ گژھان جناب زہرا سلام اللہ علیہا۔ یہِ چھُنہٕ تا روزِ قیامت ختم گژھن وول درد، یُس درد جناب حسین علیہ الصلوۃ والسلام لگان چھُ جناب زہرا سلام اللہ علیہس۔ توے چھِو تُہۍ وٕچھان، ییٚمہِ ساتہٕ جناب امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام ٲخری مرحلس منٛز آلو چھِ کران، ؤلِو کٔرِو ٲخری ملاقات پننہِ مادرِ گرامی۔ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ سٲری تشریف چھِ اَنان، مگر جناب حسین علیہ الصلوۃ والسلام چھِنہٕ یِوان کِہیٖنۍ۔ یِہوٚے درد یُس دِلس منٛز اوس، اَمے سۭتۍ چھِ جناب زہرا سلام اللہ علیہا کفنہٕ منٛز بازو نٮ۪بر کڑان، وَلہٕ میانہِ حسین علیہ الصلوۃ والسلام، ژےٚ چھی سخت مراحل وٕچھِنۍ میدانِ کربلاہس منٛز۔ توے چھِ نالہٕ مَتہِ جناب حسین علیہ الصلوۃ والسلامس رٹان۔ اَمہِ پتہٕ نہٕ یُتُے یوت، عزیزانِ گرامی، وٕنکیٚس ییٚمہِ ساتہٕ تُہۍ نظر ترٲیِو رِوایتن منٛز، اَتہِ چھُ یِوان وننہٕ، دَپان، ییٚمہِ ساتہٕ اکھ زٲیِر گژھان چھُ زیارتس جناب حسین علیہ الصلوۃ والسلامس، دَپان، پانہٕ چھِ تٔمِس استقبالس واتان جناب زہرا سلام اللہ علیہا۔ تحضر، تحضر گوٚو حضور چھِ پٲدٕ کران جناب زہرا سلام اللہ علیہا، أمِس چھِ استقبال کران، وتستغفر لہ، تٔمِس خٲطرٕ چھِ پانہٕ دعایہِ مغفرت کران جناب زہرا سلام اللہ علیہا۔ توے ییٚمہِ ساتہٕ میدانِ کربلا آسہِ وٲژمٕژ جناب زہرا سلام اللہ علیہا، تٔمۍ شقی سُنٛد سُہ بیان چھُ تاریخن نقل کوٚرمُت، مقتلن نقل کوٚرمُت۔ دَپان، ییٚمہِ ساتہٕ تَتھ تاریٖکس اندر، تَتھ شبس اندر، ییٚمہِ ساتہٕ جناب زہرا سلام اللہ علیہا سٕنٛدِس أمِس نوٗرِ نظرس یژھان چھُ یہِ جسمہٕ نِش لباس، جسمہِ مبارک نِش لباس نیُن، دَپان، مےٚ ہسا بوٗز عجیٖب صدا گژھان پترو پترو میدانِ کربلاہس منٛز۔ کیازِ یۄس جناب زہرا سلام اللہ علیہا وٲژمٕژ، ییٚمہِ ساتہٕ وٕچھمُت آسن کیٛاہ آو پیش جناب حسین علیہ الصلوۃ والسلامس۔ کیازِ ییٚمہِ ساتہٕ ترٛاوُن پیوس مدیٖنہٕ، بادشاہ مدیٖنہ اوس، مسافر بٔنِتھ آو کڑنہٕ جناب حسین علیہ الصلوۃ والسلام۔ حج آو عمرہس منٛز تبدیل کرناونہٕ، میدانِ کربلاہس منٛز آیہِ سختی پیش کرنہٕ جناب حسین علیہ الصلوۃ والسلام۔ بے یار و مددگار آو ترٛاونہٕ جناب حسین علیہ الصلوۃ والسلام۔ پننٮ۪ن عزیزن اقاربن ہٕنٛدۍ بدن وٕچھِنہٕ پایمال گژھان جناب حسین علیہ الصلوۃ والسلام۔ نہ یُتُے یوت، ییٚمہِ ساتہٕ وۄنۍ ٲخری مرحلہٕ اوس، ترٛٮ۪ن دۄہن ہُنٛد تشنہٕ اوس جناب حسین علیہ الصلوۃ والسلام، مگر سرِ مبارک آو از قفا جدا کرنہٕ۔ جناب زہرا سلام اللہ علیہا اتھ سرِ مبارکس آسہِ ہا نظر کران، یہِ حض چھُ سُہ سر یتھ بوسہٕ اوس دِوان رسول خدا صلی اللہ علیہ وآلہ وسلم، مگر یِہوٚے سر آو جایہِ جایہِ گرایہِ دِنہٕ، اتھ آیہِ ژھۄٹھ لاینہٕ، اتھ آیہِ کنہِ لاینہٕ، یِہوٚے آو تشتِ طلاہس پٮ۪ٹھ واتناونہٕ یزید سٕنٛدِس دربارس، یُس تمہِ لٔکرِ سۭتۍ اوس زن خیزرانٕچ لٔکٕر ٲس، تمہِ سۭتۍ اوس اتھ سرس لایان، تان اوس دِوان، جگرِ مبارک فاطمہ زہرا سلام اللہ علیہا اوس زخمی کران۔ اللہ۔